حافظ قرآن ہوں میں حافظ قرآن ہوں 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 بخشا گئے خدا نے حق کو باطل کا شعور میں کہ آسانی سے پا لیتا ہوں مشکل پر عبور میں کبھی رہتا نہیں اللہ کی رحمت سے دور ہے میرے افکار میں قرآن ہی بین السطور شکر ہے اللہ بہت زیادہ حافظ صاحب آز اوسوٕ تۄہہِ دستار بندی ؤنِو تُہۍ ماشاء اللہ حافظس اتھ بارس منٛز ؤنِو تُہۍ کوٗتاہ کال گوٚو تۄہہِ یتھ دارالعلوٗمس منٛز آمتِس اور کوٗتاہ ٹایم لوٚگوٕ تۄہہِ حافظ کرنہٕ گٔے بہٕ وُنیُک تانۍ گٔے أسۍ ترٛےٚ ؤری الحمدُاللہ آز مۄکلو أسۍ حفظہٕ أسۍ چھِ واریاہ خۄش اتھ منٛز کہِ اَسہِ مۄکلو حفظہٕ کہِ اَسہِ مۄکلو اَمہِ موٗجوٗب حفظہٕ تاکہِ ہمز اَسہِ گژھِ اللہ تبارک وتعالیٰ رٲز اور روزِ معاشرس منٛز نجاتُک ذٔریعہٕ اور آز بَنہِ ہِدایتُک سانہِ خٲطرٕ ضروٗری اَمہِ موٗجوٗب کٔر اَسہِ اِنسانَس منٛز پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز ضروٗرت اِنجیٖنَر سٕنٛز تہِ ضروٗرت ڈاکٹر سٕنٛز تہِ ضروٗرت لیکِن ہر کٲنٛسہِ ڈاکٹر پنٛنٮ۪ن مَرٕ دیٖندار اس لیے پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز چھِ دُنیاہَس منٛز أکۍ أکۍ سٕنٛز ضروٗرت ڈاکٹر سٕنٛز ضروٗرت چھِ یُس علاج کَرِ اَسہِ اِنجیٖنَر سٕنٛز ضروٗرت چھِ ساینٹِسٹ سٕنٛز پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز ضروٗرت چھِ لیکِن سٲرسٕے ایٖماندار اَسہِ چھِ یِہوٚے خۄش یَتھ مَدرَس منٛز الحمدُاللہ اَسہِ چھُ کھیوٚن چیوٚن ییٚتہِ زَبردَست حظ مِلان اَصٕل حظ تاکہِ تعلیٖم ہِنٛدۍ اعتبار تہِ چھِ أسۍ زَبردَست پَڑٲے حظ کَران تعلیٖم ہِنٛدۍ اعتبار زَبردَست یوٗت لوڈ تہِ چھِنہٕ ترٛاوان کینٛہہ پرٛٮ۪شَر تہِ چھِنہٕ تیوٗت زیادٕ کَران کینٛہہ تہِ حظ اور لوڈ تہِ چھِ الحمدُاللہ أسۍ چھِ خۄش حظ واریاہ یَتھ مَدرَس منٛز اَسہِ مۄکلو حظ حفظہٕ کَلام.